سۭتۍ مَرنہٕ کینٛہہ، ہُتہِ گژھِ نہٕ کینٛہہ، بٔلکہِ سُہ گژھِ شہیٖدٕچ موت مٔرِتھ. یعنی کہِ اَسہِ توٚر سَمجھ یَتھ جایہِ، ایٖمان چھُ یہِ کہِ کَرَن واجہِ ذات چھُ خۄداے سٕنٛز، مگر اعتقاد چھُ یہِ کہِ حضوٗر یہِ تہِ کَرِ سُہ کَرِ خۄداے سٕنٛز، خۄداے سٕنٛدِ اِذنہٕ سۭتۍ، خۄداے سٕنٛدِ حُکمہٕ سۭتۍ، مگر کوتاہ کَرِ یہِ کِس کو خبر نہٕ یہِ کہِ یہِ ایٖمان چھُ یہِ کہِ زانَن وول چھُ حضرت اللہ جل شانہ، مگر حضوٗرَن کوٚرُن یوٗتاہ علم عطا، یوٗتاہ علم عطا کہِ حضوٗرو ووٚن کینٛہہ ؤریے برونٛہہ، فرمو کہِ حضرت عمر گژھِ شہیٖد ییٚمہِ دُنیا منٛز. لِہٰذا اللہ تبارک و تعالیٰ ہَس کُن کَرو یِہوے دُعا، خۄدایا أسۍ چھِ ایٖمان وٲلۍ یَتھ منٛز کَر پۄختگی عطا، أسۍ چھِ اعتقاد وٲلۍ یَتھ منٛز تہِ کَر پۄختگی عطا، بیٚیہِ کَر اَسہِ صبرِ جمیٖل عطا، أسۍ وٲتی یَتھ جایہِ پٮ۪ٹھ کٔریٖم خۄدا، اَسہِ تھاوو یِم جایہِ تہِ روزِ، اَسہِ تھاوو نبی تاجدار تہِ روزِ، أسۍ چھِ ییٚتہِ نبی نبی کَران، اَسہِ تُلۍ زِ تَتہِ نبی تاجدار تہِ. یا رسول سلام علیکہ، یا حبیب سلام علیکہ، صلواتنا آرزو چھم مےٚ سیٖنَس، بہٕ تہِ گژھٕ ہا مدیٖنہ، لَگَس رو ایجبیٖنَس، بہٕ تہِ گژھٕ ہا مدیٖنَس. یا نبی سلام علیکہ، سلام علیکہ، یا حبیب سلام علیکہ، سُنا علیکہ، سالی وقبال دِل حضر بھاو، سل گژھ ہا مدیٖنَس. یا نبی سلام علیکہ، یا رسول سلام علیکہ، یا حبیب سلام. یا عبداللہ، اللہ حافظ، فی امان اللہ. اللہ حافظ، فی امان اللہ و امان رسول صلی اللہ تعالیٰ علیہ وسلم.